حن قلبي له فاض شوقا إليه لست أرجو سوى شربة من يدي الصلاة عليه والسلام عليه. الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الأربعين النووية الحديث التاسع والعشرون كنت رحيم حديث پاک شبارون آز طرق الجنة جنة تشواته عن معاذ بن جبل رضي الله عنه قال قلت يا رسول الله صلى الله عليه وسلم أخبرني بعمل يدخلني الجنة ويباعدني عن النار قال لقد سألت عن عظيم وإنه ليسير على من يسره الله تعالى عليه تعبد الله لا تشرك به شيئا وتقيم الصلاة وتؤتي الزكاة وتصوم رمضان وتحج البيت ثم قال ألا أدلك على أبواب الخير الصوم جنة والصدقة تدفئ الخطيئة كما يدفئ الماء النار وصلاة الرجل في جوف الليل ثم تلا تتجافى جنوبهم عن المضاجع حتى بلغ يعملون السجدة ثم قال ألا أخبرك برأس الأمر وعموده وزروة سنامه قلت بلى يا رسول الله صلى الله عليه وسلم قال رأس الأمر الإسلام وعموده الصلاة وذروة سنامه الجهاد ثم قال ألا أخبرك بملاك ذلك كله قلت بلى يا رسول الله صلى الله عليه وسلم فأخذ بلسانه وقال كف عليك هذا قلت يا نبي الله صلى الله عليه وسلم وإنا لمؤاخذون بما نتكلم به فقال ثكلتك أمك وهل يكب الناس في النار على وجوههم أو قال على مناخرهم إلا حصائد ألسنتهم رواه الترمذي وقال حديث حسن حسن صحيح طویل حدیث پاک امام ترمذی ان اونمت ابن ماجہ اس مز امام احمد اس پنس مسند اس مز امام نسائی ان اونمت پنس کبرا اس مز امام حاکم ان تے اونمت حضرت معاذ بن جبل رضی اللہ عنہ اس روایت کران کہ میں کر عرض یا رسول اللہ صلی اللہ علیہ وسلم اخبرنی بعمل میں ونی ہو سا اک عملہ یدخلنی الجنت یس میں کو دخل کری جنتس و یباعدنی عن النار اور جہنم کی نار نش دور کرے قال لقد سألت عن عظيم اي معاذ بن جبل پرست اخ عظیم کت واریا بڑ کت پرست چ بوجو وین و انه لا يسير على من يسره الله تعالى عليه بیشک چی آسان تم سن خاطر یم سن خاطر اللہ تعالی آسان کرے تعبد الله لا تشرك به شيئا گونیش کا چھ یہ کہ ذکر اللہ تعالی سن عبادت یت پٹ کہ تم اس مٹھراون کہن شریک چا ٹھیک تم سن اس عبادت اس منس وَإِنَّهُ وَتُقِيمُ الصَّلَاةَ بیک تھو نماز قیم وَتُؤْتِ الزَّكَاةَ بے کر زکات ادا وَتَصُومُ رَمَضَانَ بے درج رمضان چ روز وَتَحُجُّ الْبَيْتَ اور بے کر خانہ کعبہ حج ثم قال یم چھ تمے بنی الاسلام علی خمس فرمائش گوڑ چھ نا پانچ ارکان انک چھ گوڑ پتہ فرموس اورے الا ادلک علی ابواب الخیر اے معاذ کیا بونے نہ چھ خیر دروازہ کم چھ ہاں خیر چی وت کم چھ فرموس الصوم جنہ جنہ چھ نا جنہ گو جنت جنہ گئی ڈال چھ ٹھیک شیلڈ پروٹیکشن الصوم جنہ فرموس یس روز دری چھ سو چھ پروٹیکشن سو چھ ڈال سو چھ بچاو وصدق کم نی بچاو کم نی چھ نار جہنم نش وصدقۃ تطفئ الخطیئہ اور یس صدقہ کرن چھ خیرات کرن چھ سو چھ گنہن چھت کرا مٹاوان تِتھے کٔنۍ کما یُتفی علما النار یِتھ کٔنۍ آب چھُ چھتہٕ کران کتھ نارس وصلاۃ الرجل فی جوف اللیل اور بیاکھ اکھ ابواب الخیر منٛز چھُ یہِ کہِ اکھ بندٕ پرِ نماز فی جوف اللیل رٲتھ ہِنٛدِس مٔنٛزمِس حِصس منٛز یعنی راتھ کہِ تمہِ ساتہٕ سٲری لُکھ آسان شیٚنگِتھ یہِ آسہِ تھوٚد ووٚتھمُت یہِ آسہِ اللہ تعالیٰ سٕنٛز عبادت کران سجدٕ ریز آسہِ رۄب سٕنٛدِ بارگاہہِ منٛز صلاۃ الرجل فی جوف اللیل جوف چھُ ونان اصلی مٔنٛزمِس خلاہس چھا ٹھیٖک مٔنٛزمِس حِصس جوفے دہن چھِ ونان مٔنٛزمِس مٔنٛزۍ ٲس کِس مٔنٛزمِس حِصَس جوفے دَہَن جوفے لَیل گوٚو رٲژ سُنٛد مٔنٛزِم حِصہٕ چھا ٹھیٖک
ثم تلا اور امپت پر حضور علیہ السلام کر یہ آیہ کریم تلاوت وسط تجافا جنوبهم عن المضاجع چھا ٹھیک تم ہسا تم مرد یہ پہلو لگان یا زمینس کہین اور پت پر یوتن تام یا ملون چھا ٹھیک یہ آیہ کریم پورک یعنی سورہ سجدہ پرک شرحم تو سدہم آیہ کریم شرح ٹو سدہ ثم قال الا اخبرك براس الامر پت فرمہم اورے کیا بہ دمن ہے ژے خبر اس تمام امر کامین ہن سردار چھ تمام کامین ہن راس چھ کل چھ و عمودہ بہ تمن ہز بنیاد چھ و ذروت سنامہ گو اس اونٹ چھ آسان کوہان ذروت سنامہ گو بلند کوہان یعنی اس پہاڑ کی چوٹی اک پٹ بلند آس یعنی یم ترے کلمات فرمائک امی چیز چھ عظمت بیان کرنے خاطر کیا بہ ونن ہے ژے اک چیز چھ بلندی اس تمک کل چھ اس تمک بنیاد چھ اس تمک بلندی چھ کیا بہ دمن ہے تم چیز چھ خبر قل تو بلا یا رسول اللہ مے ون کیاز نہیں یا رسول اللہ بے شک فرمایو حض قال رأس الامر اسلام تمام کامین ہند اس رأس چھو اس کال چھو سو اسلام یعنی سردار چھو تمام کامین کیا اسلام و عمودہ الصلاۃ اور تمیش بنیاد چھ کیا نماز گو یم شخص سن نماز چھ تمیش بنیادی ختم سو پیٹھ ایستن خبر کیا تھی کرن نماز گزار آسن کی نا و ذروت سنامہ الجہاد اور اس کوہان چھ اس بلندی چھ ات سو ہسا چھ جہاد اللہ تعالیٰ سن وتہ من جہاد کرن ثم قال الا اخبرك بملاك ذلك كله کیا بہ ون نا ثے اس من ترنونی اس قابوس من تھوان یعنی راس الامر است عمود است تو ذروت سنامی است اس من ترنونی ہن تہ سردار اس کیا بہ ون نا سو چیز فاخذ بلسانه وقال اور پتہ کر حضور علیہ الصلوۃ والسلام پنہ زبان مبارکس تھپ وقال کف علیک ھذا پر فرموس یت کر رچ پنٛنہِ زبانہِ مُبارکَس کٔرٕکھ تھپھ فرموس سارنٕے مےٚ ہیوٚر کُنہِ چیٖز کٔری ژےٚ ذِکِر یِم مےٚ چیٖز فرمٲوی یِمَن سارنٕے ہُنٛد سردار چھے وَنہِ بہٕ عرض کوٚرُن یا رسول اللہ فرمٲیِو حظ پَتہٕ کٔرٕکھ زبانہِ مُبارکَس تھپھ فرموس یَتھ کَر رٲچھ یَتھ کَر حِفاظت قُل تو مےٚ کوٚر عرض یا نبی اللہ اے ٹاٹھِ پیغمبر صلی اللہ علیہ وسلم و اِن لمو آخِزوٗن بِمانا تکلمو بِہ کیٛاہ اَسہِ یا پَکَڑ کَرنہٕ تَتھ پٮ۪ٹھ تہِ یہِ کینٛژھا أسۍ کَتھٕ چھِ کَران آ گوٚو عملہٕ چھِ ٲستھٕے مثلاً نماز پٔرنہٕ زکات دِژنہٕ کٲنٛسہِ ہُنٛد حق کھیوٚو کیٛاہ یہِ سا یہِ کینٛژھا أسۍ کَتھٕ کَران چھِ اَسہِ یا اَتھ پٮ۪ٹھ تہِ پَکَڑ کَرنہٕ تُہۍ چھُو فرماوان زبانہِ کٔر رٲچھ فرماوان سکیٖلت کا اُمُک یہِ اوس اَکھ عربی محاورٕ یعنی گژھٕ ماجہِ پنٛنہِ راوُن ہہ گژھ موج مہٕ لٔبۍ نَے کِہیٖنۍ نَے یعنی یہِ کیٛاہ چھُکھ ژٕ وَنان وَہل یقُب الناس فی النار علی وجوہِہِم کیٛاہ لُکھ گژھنا بٕتھِ کھکھرِ جہنمَس یِتھَے کٔنۍ لُکھ گژھنا بٕتھِ کھکھرِ جہنمَس یِتھَے کٔنۍ او قالا یا تہِ فرموکھ علا مناخِرِہِم یہِ نستہِ کھکھرِ چھا ٹھیٖک اِلا ہسا عید السنتِہِم مگر تِم گژھن اَمے وجہ سۭتۍ کَمہِ وجہ سۭتۍ زیہِ ہِنٛدِ وجہ سۭتۍ یعنی فرموس اے معاز تیٚلہِ کَمہِ وجہ سۭتۍ گژھن بٕتھِ کھکھرِ تہٕ نستہِ کھکھرِ گژھن لُکھ جہنمَس اَمے زبانہِ کہِ وجہ سۭتۍ یعنی یُس یُس ہسا چھِ بٕتھِ کھکھرِ جہنمَس نِنُک سۄ واتنا یِہوٚے زبان لِہٰذا یِم تمام اوٗر ہیوٚر کٔنۍ یِم فرمٲیمَے اَتھ چھِ تمام عمر ہٕنٛدۍ سردار چھِ چٲنۍ زبان چھا ٹھیٖک چٲنۍ زبان کَر ٹھیٖک چون طریٖقہٕ گژھِ جنتَس تانۍ ٹھیٖک چٲنۍ زبان چھَنہٕ ٹھیٖک چون طریٖقہٕ چھِنہٕ جنتَس تانۍ ٹھیٖک کِہیٖنۍ نہٕ اور عظیٖم حدیٖث مُبارک چھِ یہِ اور اِمام اِبنُ دقیٖق علی چھِ فرماوان پنٛنِس شرحَس منٛز یُس فرمو کہِ اَسومُ جُنّہ روزدٔری چھِ ڈھال فرمو کہِ المُرادُ بِسومِ ہُنا غیرُ رمضان ییٚتٮ۪ن یُس روزدٔری مُراد چھُ یہِ چھُ رمضانچہِ علاوٕ کیٛازِکہِ رمضان چھُ آلرٔڈی فرض تِم چھِ أمِس ہر حالَس منٛز دَرنہِ لِأَنَّهُ قَدْ تَقَدَّم کیٛازِکہِ تَمیُک ذِکِر تہِ آو پَتھ کُن چھا ٹھیٖک و مُرادُہُ الاِکثارُ مِنَ الصَّوْم اور ییٚتٮ۪ن چھِ روزدٔری ڈھال مُراد الاِکثار یعنی یہِ آسہِ کثرت سان روزٕ تھاوان نفلہِ روزٕ ایامہِ بیٖز آسہِ تھاوان 13-14-15 ژٔنٛدٕروار آسہِ دَران یِتھَے کٔنۍ کانٛہہ تہِ دۄہ دَرِ برٛٮ۪سوارِ دَرِ جُمعہ دَرِ یعنی کثرت سان آسہِ روزٕ دَران عاشوٗراہُک روزٕ آسہِ دَران ٹھیٖک چھا وَل جُنَّتُ المجن اے اَسومُ سُترَتھ لَکھ وِقایت مِنَ نار اور یُس جُنّ فرموکھ فرموکھ یہِ ہسا چھِ پردٕ تہٕ ڈھال ژےٚ بَچایی یہِ نارِ جہنم نِش اور اَسہِ پوٚر نہ پَتھ کُن تہِ یَتھ زبانہِ کِس مُتعلِق سُہ حدیٖث مُبارک مَن کانا یومِنُ بِاللہِ والیوم الآخر فلیقل خیرن اولی یسمُت یُس ایمان چھِ تھاوان خۄدایَس تہٕ ٲخرت کِس دۄہَس پٮ۪ٹھ اگر سُہ کَتھ کَرِ یاد تہِ کٔرٕن رٕژ کَتھ نَتہٕ کٔرِن ژھۄپ خاموشی اِختیار الحدیٖث الصلاسوٗن ترٛہِم حدیٖث مُبارک حفظ الشرائع والحدود شریعت کٮ۪ن احکامَن تہٕ شریعت کٮ۪ن حدوٗدَن ہِنٛز پاسدٲری کَرٕنۍ رٲچھ کَرٕنۍ
عن أبي ثعلبة الخشني جرثوم بن ناشر رضي الله عنه عن رسول الله صلى الله عليه وسلم قال إن الله تعالى فرض فرائض لا فلا تضيعوها وحد حدودا فلا تعتدوها وحرم أشياء فلا تنتهكوها وسكت عن أشياء رحمة لكم غير نسيان فلا تبحثوا عنها حديث حسن رواه الدار قطني وغيره امام دار قطني انشبان مسند اسمز بان سنان اسمز روایت کرو متعام عراق كثير محدثين حضرت ابو سعلبة الخشني اسم مبارك اسوك جرسوم بن ناشر رضي الله عنه صحابي رسول يمچ فرماوان کہ حضور علیہ الصلاۃ والسلام فرمو ان اللہ تعالی فرض فرائض اللہ تعالی ان کر بے شک فرائض تہ پٹ قائم فرائض کرن فرض کیا کام کرن تہ پٹ فرض فلا تضیعوها تم کریو ضائع کہین وحد حدودا اور کیا حدود تھین تہ خاطر کیا باؤنڈریز تھین کیا لمٹس تھین فلا تعتدوها تم پھلنگیو کہین تم بارڈر م کریو کراس کہین تم اللہ تعالیٰ سن حد میں پھٹ رہیو کہین وحرم اشیاء فلا تنتهکوها اور اللہ تعالیٰ کر کیا چیز حرام تہن میں کرو کیا چھت ونا غلط فائدہ کہین تمن نزدیک میں گسیو کہین ٹھیک چھا تنتهکوها وسکت عن اشیاء رحمتا لکم غیر نسیان یم کیا چھت ونا یم حرام کر چیز اللہ تعالیٰ تمن میں کرو بے حرمتی کہین اور کیا چیزو نش کر اللہ تعالیٰ سکوت اختیار یعنی کہین چیزن ہند احکام آو نا ٹھیک چھا اس پور نا اوترا ان الحلال بین و ان الحرام و بینهما امور مشتبهات ٹھیک چھا حلال تہ واضح حرام تہ پت رود امور مشتبهات چھا ٹھیک تمن نزدیک چھن گژھن اس پور پت فمن وقع فیهما وقع فی الحرام اس امور مشتبهات مز پیو امید شک یا چھ کہ کن ساتن پی سہ کت مز حرامس مز اتھے کن اللہ تعالیٰ کر وسکت عن اشیاء رحمۃ لکم غیر نسیان اللہ تعالیٰ ان چیزن متعلق نا حکم بیان کور کہین امیک مطلب گو نا غیر نسیان تمس گو مشت معاذ اللہ تعالیٰ گو نا مشت فرماوان رحمۃ لکم اللہ تعالیٰ کر یہ تہ سر رحمت تم کر مہربانی تہ پہ تم کور یہ فضل تہ پہ تم کور تمن چیزن ہند احکام ذکر یعنی رب اگر تمن چیزن ہند احکام ذکر کر ہا تہ پہ گژھہ یہ تکلیف زیادہ تہ پہ گژھہ مشقت زیادہ تہ پہ گھا محنت زیادہ تو ہیکو نا پتہ یہ احکام انت انجام انت کہین یہ تہ پہ آلریڈی تم انان تو چی جائے کہ رب کرہا مزید کی ات مز ہریر چھا ٹھیک فرمان اس رب سن ثپ کرنی یہ رحمت تہ خاطر غیر نسیان ربس گو نا مشت کہین تم کر تہ پہ رحمت پن کہ تم کر تم چیزن ہند احکام ذکر کہین فلا تبا اسو انہا تف مز من پتہ اسو غور و کھوج کران کہین یعنی ان چیزن ہند حکمی آو دن سہ مسو پہ ٹھانڈ کر کس کتہ کیا امچ تفصیل اس تک حدیث مبارکس من پتہ کرم ان الحلال بین و ان الحرام بین اچھا پرتو الحدیث الحادی و الثلاثون اکترہم حدیث مبارک حقیقت الزہد زہدش حقیقت چھ ات مز عن ابي العباس سهل بن سعد الساعدي رضي الله عنه قال جاء رجل الى النبي صلى الله عليه وسلم فقال يا رسول الله دلني على عمل اذا عملته احبني الله واحبني الناس فقال ازهد في الدنيا يحبك الله وازهد فيما عند الناس يحبك الناس حديث حسن رواه ابن ماجه وغيره بأسانيد حسنة امام ابن ماجهن تباقيو چه حسن سند سيد روايت كلمت بانين سنن نمز بانين كتاب المنز حضرت ابو العباس سهل بن سعد الساعدي رضي الله عنه يمشي روايت كران كي اخ شخص آو جاء رجل الى النبي صلى الله عليه وسلم اخ شخص آو تحتس پیغمبر اسنش صلى الله عليه وسلم امي قرآن رضي رسول الله صلى الله عليه وسلم دلني على عمل من ونیو حصو اخ عمله تت عمل پت کرو مے زانیاب اذا عملته اگر بہ سہ کر احبنی اللہ اللہ تعالیٰ گوس مے سر محبت بہ گھس خدائس ٹوٹ گھن تمہ عمل کے ذریعے وہ احبنی الناس اور تمہ عمل کے ذریعے گھس مے لکھ تہ پسند کریں بہ گھس لکن تہ ٹوٹ گھن چھا ٹھیک سو عمل فرمائیو یم سر بہ خدائس سے ٹوٹ گھس تہ لکن تہ ٹوٹ گھس یعنی تہ اللہ تعالیٰ نزدیک تہ گھس مے عزت ہرن اور لکن نزدیک تہ گھس مے عزت ہرن فقال ازہد فی الدنیا یحبک اللہ دنیاہس مز دنیا نش گھس بے رغبت زہد کیا گو
بےرغبت گژھُن دُنیا منٛز دُنیا نِش دِل ہٹُن چھا ٹھیٖک دُنیا منٛز ہٹُن نہٕ کینٛہہ سُہ گوٚو تیٚلہِ رۄب سۭتۍ سُہ گوٚو کِلٕے کَرُن چھا ٹھیٖک آ یعنی دُنیاہَس ژٕ گوٚژھ گژھُن چھُنہٕ ڈاکٹر صٲب فرماوان ڈاکٹر طاہر القادری صٲب زُہد گوٚو نہٕ یہِ کہِ ژٕ کھسکھ پہاڑن ژٕ کھسکھ جنٛگلن ژٕ لاگکھ نہٕ پَلوٕے چھا ٹھیٖک زُہد گوٚو یہِ کہِ دُنیا مےٚ رہ کر تُمہارا دِل دُنیا سے بے رغبت ہو جایے چھا ٹھیٖک ژٕ آسکھ دُنیاہَس منٛز روزان دُنہِکۍ تمام معاملات کران مگر دِل آسی نہٕ ژےٚ دُنیاہَس سۭتۍ ژےٚ آسن یِم چیٖز پسنٛد کِہیٖنۍ ژےٚ آسی نہٕ لالچ کِہیٖنۍ ژےٚ آسی نہٕ ہِرس کِہیٖنۍ ژےٚ آسی دِل مولاہَس سۭتۍ یِہوٚے گوٚو زُہد چھا ٹھیٖک یِہوٚے فرموس حضوٗر علیہ السلامو اگر ژےٚ اللہ تعالیٰ سُنٛد محبت ضوٚرَتھ چھی ژےٚ چھی پَسنٛد یہِ کہِ اللہ تعالیٰ کَرِ ژےٚ سۭتۍ محبت تیٚلہِ کَر زُہد اِختیار دُنیا نِش گژھِ بے رغبت دُنیُک محبت کَڑ پنٛنہِ دِلہٕ منٛز یِہوٚے بُک اللہ رۄب کَری ژےٚ سۭتۍ محبت وۄنۍ اگر ژےٚ لُکَن ہُنٛد محبت چھی ضوٚرَتھ وَزحد فیٖما اِنٛدَنَس تَمہِ نِش کَر پَنُن دِل بے رغبت تَمہِ نِش کَر پَنُن پان بے رغبت یہِ کہِ یَژھان دُنہِکٮ۪ن لُکَن نِش چھُ مثلاً دُنہِکہِ مال نِش گژھِ بے رغبت چھا ٹھیٖک دُنہِکہِ لالچہِ نِش گژھِ بے رغبت دُنہِکہِ لوہلنٛگار نِش گژھِ بے رغبت یہِ کیٛاہ سا دُنیاہَس منٛز ہاوَس چھُ چھا ٹھیٖک گاڑِ چھِ مکان چھُ مال و دولت چھُ عیش و عشرت چھا ٹھیٖک فضوٗلیات چھِ حسد و بغض کینہٕ یہِ کیٛاہ سا دُنیاہَس منٛز پریشٲنی چھِ لُکَن فرموہَس وَضحد فیٖما اِنٛدَنَس یہِ کیٛاہ سا لُکَن نِش چھُ تَمہِ نِش تہِ کَر چھا ٹھیٖک دوٗری اِختیار یِہوٚے بُکَن ناس لُکھ کَرَن ژےٚ پانَے پَتہٕ اگر ژٕ وۄنۍ تَتھ منٛز لوگُکھ یہِ کیٛاہ سا لُکَن چھُ ژےٚ تہِ لوگُتھ تی طلب کَرُن مال دولت عزت ہُہ یہِ طلب کَرُن چھُنہٕ گۄناہ کینٛہہ یعنی بقدرِ ضروٗرت یہِ طلب کَرُن چھُنہٕ گۄناہ کینٛہہ بیٛاکھ گوٚو أمِس گژھِ پَنُن مقصدٕے مٔشِتھ اَکھ گوٚو بقدرِ ضروٗرت اِنسان وَنہِ بہٕ گوٚژھ عزت یہِ کُس یژھِ بہٕ گوٚژھُس بے عزت گژھُن دُنیاہَس منٛز کٕہٕنۍ یژھِ نہٕ چھا ٹھیٖک یا یہِ کُس یژھِ مےٚ گوٚژھ نہٕ رِزکی آسُن یہِ کُس یژھِ مےٚ گٔژھ نہٕ اَصٕل سوٲرۍ آسٕنۍ مےٚ گٔژھ نہٕ اَصٕل پَلو آسٕنۍ مےٚ گوٚژھ نہٕ اَصٕل رہن سہنُک مکان آسُن سٲری یژھان اَکھ گوٚو یہِ یژھُن کہِ بقدر اِستاد ییٖژاہ مےٚ کِفایت کَرِ میٛٲنِس عیالَس کِفایت کَرِ بیٛاکھ گوٚو اگر مےٚ اَکھ مکان چھُ کِفایت کَران اَصٕل پٲٹھۍ چھُس بہٕ رہن سہن مےٚ چھِ مہمانَن خٲطرٕ تہِ کَمرٕ مےٚ چھِ پانَس خٲطرٕ تہِ کَمرٕ بٮ۪ڈ روٗم چھُم الگ کِچَن چھُم الگ سٲری فیسَلٹیٖز چھَم أکۍ سٕنٛدۍ بیٚکہِ سٕنٛدۍ کھۄتہٕ چھُم زیادَے تَمہِ پَتہٕ وَنہٕ بہٕ نہ مےٚ گوٚژھ آسُن کیٛاہ چھِ اَتھ وَنان بٔنٛگلہٕ گژھن آسٕنۍ 10-30 مےٚ گوٚژھ پیلَس آسُن چھا ٹھیٖک اَکھ گٲڑۍ اگر مےٚ کِفایت چھِ کَران نہ سا منٛز چھِ مےٚ اَنٕنۍ بٔڑ گٲڑۍ زیٖٹھ گٲڑۍ یا مےٚ چھِ 2-3 گاڑِ 3-3 گاڑِ تھاونہِ گوٚو اَمیُک مطلب گوٚو أمۍ سُنٛد دِل چھُ رٲغِب زیادٕ پَہمَتھ کوٚت کُن دُنیاہَس کُن یہِ گژھِ نہٕ آسُن مُسلمان سُنٛد طریٖقہٕ شیو چھُنہٕ یہِ کِہیٖنۍ نہٕ چھا ٹھیٖک فرماس ژٕ گژھ تَمہِ چیٖز نِش بے رغبت یہِ کہِ یژھان دُنہِکٮ۪ن لُکَن نِش چھِ دُنہِکۍ لُکھ کَرنَے ژےٚ پانَے محبت تِم پَکَن ژےٚ پَتہٕ پَتہٕ پانَے وۄنۍ اگر ژٕ تَتھ منٛز لوگُکھ یہِ گژھان دُنہِکٮ۪ن لُکَن نِش چھُ ژےٚ سۭتۍ کَرَن تِم نفرت چھا ٹھیٖک پَتہٕ گژھِ تَتھ پانہٕ ؤنۍ ہُہ مَسلہٕ چھَس پَتھ کُن پوٚر کہِ أمِس کیٛاہ أمِس چھُ اَکھ مےٚ گژھِ آسٕنۍ 2 أمِس چھُ یہِ یا گژھِ مےٚ کھۄتہٕ کَم گژھِ نہ حضرتُک شِکار یہِ لِہٰذا اگر یہِ تَمہِ نِش بے رغبت گژھِ یہِ دَپہِ أمِس چھُ تہِ چھُ کیٛاہ چھِ اَتھ وَنان حاضا مِن فضلِ رۄبی أمِس چھُ اللہ تعالیٰ سُنٛد مےٚ چھُ اللہ سُنٛد فضل أمِس تہِ چھُ رۄب سُنٛد فضل مےٚ چھُنہٕ اَتھ سۭتۍ کِہیٖنۍ نہٕ یہِ کَرِ پنٛنِس مقصدَس پٮ۪ٹھ کٲم اور اللہ تعالیٰ نِش تہِ گژھِ اللہ تعالیٰ سۭتۍ تہِ کَرِ أمِس محبت اور دُنہِکۍ لُکھ تہِ کَرَن أمِس سۭتۍ محبت چھا ٹھیٖک تھٲیتو اوٚتَن تانۍ وصلی اللہ تعالیٰ علی خیر خلقی محمد وعلیٰ آلہِ وصحبِ اجمعین.